آز بَناوو أسۍ نوٚو اَکھ خاص ڈِش، یَتھ ناو چھُ بٲگلہٕ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تام، یہِ چھِ واریاہ ریسِپی بَنان جلدی۔ آز بَناوو أسۍ نوٚو اَکھ ڈِش، یَتھ ناو چھُ بٲگلہٕ۔ اَسہِ زول نار، وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ پٔتلہٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ پٔتلَس منٛز آب۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم بٲگلہٕ، دِموکھ معموٗلی بَہہ۔ یِمَن لوٚگ وۄنۍ بَہہ، وۄنۍ والو أسۍ یِم پَتھر۔ وۄنۍ تھاوو أسۍ اَتھ دانَس پٮ۪ٹھ کَڑٲے۔ وۄنۍ ترٛاوو أسۍ اَتھ کَڑایہِ منٛز تیٖل۔ وۄنۍ تھٲے اَسہِ یَپٲرۍ کِنۍ گَنٛڈٕ تہٕ بیٚیہِ ٹماٹر نِکرٲیِتھ۔ وۄنۍ کَرو أسۍ یِم گَنٛڈٕ فرٛاے۔ سٲنۍ گَنٛڈٕ گٔے وۄنۍ فرٛاے، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم ٹماٹر۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ نُن چمچہٕ اَکھ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ لیٚج، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ وۄنۍ ترٛاوو أسۍ اَتھ تیٖلَس منٛز سبزی فرٛاے گژھنہٕ خٲطرٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم کینٛہہ مصالہٕ، اَکھ چھِ مرژٕوانٛگَن لیٚدٕر، شونٛٹھ پوڈرٕ، گرم مصالہٕ، سونٛف پوڈرٕ، بیٚیہِ ترٛایہِ اَسہِ کھڑا مصالہٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ ٹماٹرُک پیسٹ۔ سٲنۍ ڈِش گٔے وۄنۍ تیار۔ وۄنۍ کَرو أسۍ یہِ سٔرٕو۔ تُہۍ تہِ کٔرۍزیو یہِ ڈِش ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار گژھان، بیٚیہِ چھِ یہِ واریاہ ہیلدی۔ سَمکھو بیٚکِس ویٖڈیوَس منٛز، توٚتام خُدا حافظ۔